بچن چھ أچھن ہن تکلیف کران تم پت چھ دماغک تکلیف تم پت چھ جسمک تکلیف تم پت چھ أڑجن ہن تکلیف ایمس پٹ کوتا اثر روزی زندگی بار خاطر تُہۍ وٕچھِو یہِ بَنہِ اَکھ یہِ چھُ بوٗزتو زِندٕ لاش چھِ آسان یہِ أمِس تَرِ نہٕ فِکری کٲنٛسہِ ہِنٛز اِموشَنٕز کٲنٛسہِ ہُنٛد غم کٲنٛسہِ ہِنٛز خوشی یہِ چھُ کَمپٕلیٖٹلی ایٹ اَ لاس آسان بِکاز یہِ کَرِ نہٕ یہِ اَنڈَرسٹینٛڈِنٛگ یِتھ کٔنۍ أسۍ وٕنکیٚس ڈرٛگ ایڈِکشَن چھِ وَنان یہِ چھُ تیوٗتاہ کہِ یا تَمہِ کھۄتہٕ زیادٕ تہِ اَثر پٮ۪وان أمِس بَچہِ سٕنٛدِس ذہنَس گژھان اچھا مِنِمَم ایج کیٛاہ گژھِ آسٕنۍ یُس زَن فون چَلاونَس تہٕ میکسِمَم سِکریٖن ٹایم کوٗتاہ ہٮ۪کہِ کَم شٮ۪ن ؤرِیَن تام چھُنہٕ موزوٗن أکِس بَچَس فون دیُن فون وٕچھان مگر اَسہِ چھُنہٕ بَچَس کوسُن اَسہِ چھُ مٲلِس ماجہِ اَنڈَرسٹینٛڈ کَرُن کہِ ییٚمہِ ساتہٕ تِمَن پَنُن فون آسہِ تِم چھِ چَندَس تھاوٕنۍ بَچَس چھُنہٕ یہِ پَنُن فون آسان بَچَس چھُ مٲلۍ سُنٛد فون ماجہِ ہُنٛد فون یِمَے روزَن چَندَس آف روزَن یِم زٕ گَنٹہٕ دِن یِمَن بَچَن گرٛوتھ اینٛڈ ڈیٚولَپمیٚنٛٹ روزِ یِمَن ڈِفرَنٛٹ پٔتِم وقت اگر أسۍ وٕچھو تَمہِ وِزِ ٲسۍ نہٕ فون پیٚوان اٮ۪نٹَرٹینمیٚنٛٹ خٲطرٕ ضوٚرَتھ کینٛہہ بَچہِ ژھۄپہٕ کَرناونہٕ وِزِ اوس نہٕ فون پیٚوان ضوٚرَتھ کینٛہہ تۄہہِ کیٛاہ چھُو باسان مٲلِس ماجہِ پٮ۪ٹھ کۭژاہ ذِمہٕ وٲری چھِ عایِد گژھان اَتھ منٛز چھُ گۄڈنٮ۪تھٕے رول اَکھ ایجوکیشَن مٲلِس ماجہِ چھَنہٕ تِم چھِنہٕ ایجوکیٹِڈ کہِ تِم کَرٕنۍ یہِ اَنڈَرسٹینٛڈ کہِ أسۍ کیٛاہ چھِ کَران أمِس بَچَس تُہۍ چھِو وٕچھان ایشیَن نِوٕز ہَب ناظرین تُہۍ چھِو سٲری زانان ہر کٲنٛسہِ ہِنٛدِس گَرَس منٛز چھُ بَچہِ أسۍ چھِ وٕچھان زِ صُبحٕے پٮ۪ٹھٕ شام تام بَچہِ کۭتیٛاہ لَٹہِ چھُ یہِ فون اِستعمال کَران یِتھ پٲٹھۍ اگر أسۍ ماجَن ہِنٛز تہِ ذِکر کَرو تہٕ موج تہِ چھِ أمِس بَچَس فون دِوان چَلاونہٕ خٲطرٕ تاکہِ یہِ روزِ اَتھ سۭتۍ آوُر تہٕ یہِ گِنٛدِ تہِ أتھۍ سۭتۍ تہٕ تَمہِ باوجوٗد چھُ پَڑٲے لِکھٲے تہِ اَمے پٮ۪ٹھ أمِس گژھان یُتُے چھُنہٕ کیٚنٛہہ جوٗرِنٛگ یہِ بَتہٕ تہِ چھِ کھٮ۪وان تَمہِ وِزِ تہِ چھِ أمِس یِوان فون دِنہٕ ییٚمہِ وِزِ یہِ وَدُن چھُ ہٮ۪وان تَمہِ وِزِ تہِ چھُ أمِس یِوان فون دِنہٕ أتھۍ پٮ۪ٹھ کَرو أسۍ کَتھ اَسہِ حظ چھِ ڈاکٹر کیسَر موجوٗد یِم زَن چھِ نامَوار پیٖڈیٹِرٛشَن چھِ یِمَن یَژھو پِرٛژھُن یُس زَن وٕنکٮ۪نَس یہِ ٹرٛٮ۪نٛڈ بَنیو بَچَس چھِ دِوان فون اَتھَس کیٚتھ تہٕ بَچہِ تہِ چھُنہٕ وۄنۍ فونہٕ وَرٲے روزان کِہیٖنۍ چاہے تٔمِس بَتہٕ چھُ کھیوٚن چاہے سُہ شۄنٛگناوُن چھُ چاہے سُہ نِندرِ تُلُن چھُ تہٕ تٔمِس چھُ گۄڈٕ دِوان فون یِوان اَتھَس کیٚتھ دِنہٕ تۄہہِ کیٛاہ چھُو باسان اَمہِ سۭتۍ کُس اِفیٚکٹ چھُ پیٚوان بَچَس فِزِکٔلی تہٕ مینٹلی تُہۍ وٕچھِو آز کَل یُس زَن بَچَن اوپ ژوپ چھُ یِوان دِنہٕ سُہ چھُ أمِس سِکریٖن ٹایم سۭتۍ یِوان دِنہٕ موبایل سۭتۍ یِوان دِنہٕ تہٕ یہِ چھُ سَتہِ ریٚتِن تہٕ ٲٹھِ ریٚتِن سَتہِ ریٚتِنِس بَچَس چھُ آسان اوپ ژوپ غذا سۭتۍ کَرُن مگر یہِ اوپ ژوپ چھُ وۄنۍ یِوان کَرنہٕ أمِس سِکریٖن ٹایمہٕ سۭتۍ اَمیُک اَثر یُس چھُ یہِ چھُ واریاہَن آرگَنَن پٮ۪ٹھ واریاہَن اعضاءَن پٮ۪ٹھ یِوان أسۍ اگرے